السلام علیکم ورحمۃ اللہ۔ امید چھِ سٲری آسن ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحت و سلامت۔ اوترٕ چھِ اَسہِ اکھ سٹوری اکھ چلٲومٕژ، یتھ منٛز أکۍ بٲے اوس تُلمُت، یہِ چھُ نِہال پورِ بوے اَسہِ ییٚتِتھ، ژٕ حظ یپٲرۍ۔ یِم بٲے زٕ چھِ اَسہِ نِہال پورِ روزان، یِمن چھُ ایپرِشیٹ کرُن۔ یِتھٮ۪ن باین گژھِ ایپرِشیٹ کرُن۔ یِم چھِ کِٹہٕ زٕ، یِم ٲسۍ تن 10,000 لبان، 20,000 لبان، مگر ایٖماندٲری چھُ بوٚڑ چیٖز اِنسانس آسان۔ ویٖڈیو کٔرۍزیو پرٛٮ۪تھ أکِس بٲیِس نِش شِیر، یِتھ پٲٹھۍ تۄہہِ اوترٕ کوٚروٕ ویٖڈیو شِیر، یِتھ پٲٹھۍ کٔر، مان ژٕ، تُہٕنٛدِ شِیر کرنہٕ سۭتۍ لوٚب یِمن باین اَسہِ امانت واپس۔ تہٕ مہربٲنی کٔرِتھ یہِ ویٖڈیو تہِ کٔرۍزیو شِیر، تاکہِ یِتھٮ۪ن باین گژھِ ایپرِشیٹ ضروٗری کرُن۔ بیٚیہِ کٔرۍزیو اَصٕل اَصٕل کومٮ۪نٛٹ اَتھ پٮ۪ٹھ۔ تۄہہِ کَتہِ تُلوٕ یہِ کِٹ، کَتہِ تُلوٕ تۄہہِ؟ یہِ حظ تُل ییٚتہِ پُلہَل گاٹھ پٮ۪ٹھ۔ پُلہَل گاٹھس پٮ۪ٹھ۔ گاٹھس پٮ۪ٹھ۔ تُہۍ ٲسوا تور گِنٛدنہِ، ٲسوا تُہۍ تَتہِ؟ گِنٛدنہِ حظ۔ اچھا، تُہۍ بایو دۄیو تُہۍ۔ اَہَن حظ، آ، أسۍ چھِ میتھ ویتھ ما بَدلے تَمہِ وِزِ؟ نہ حظ، نہ، نہ۔ تۄہہِ کیٛاہ سوٗنٛچوٕ تَمہِ وِزِ؟ اَسہِ ووٚن کہِ اَسہِ تُج یہِ کِٹ، یِمو نی روومُت حظ، یِم آسان پریشان، خبر جان بوٗجھ کر گٔیا یِمن مٔشِتھ کِنہٕ پانہٕ ؤنۍ گٔے کِنہٕ پٔتمہِ ہُہ یہِ بہٕ تُلہٕ ہُہ تُلہِ، تَمے موٗجوٗب اَسہِ ووٚن نہ، أسۍ تھاوو موٗجوٗد تہٕ أسۍ کٔر پَتہٕ تۄہہِ سۭتۍ کنیکٹ۔ اچھا، اچھا۔ اَسہِ ووٚن نہ، أمِس دِن أمِس واپس پَتہٕ۔ ایپرِشیٹ گژھِ یِتھٮ۪ن باین پٮ۪ٹھ کرُن، تہٕ یِم چھِ اَسہِ ییٚمِکۍ اونر، أکیٛاہ یِم چھِ اَسہِ۔ تُہۍ کَتہِ چھِو بٲے روزان؟ سِنٛگھ پور حظ۔ سِنٛگھ پورہ چھِو روزان۔ اَہَن حظ۔ کَتھ جایہِ سِنٛگھ پورہ، کَتھ جایہِ؟ سِنٛگھ پور بازرَس منٛز حظ۔ اچھا، مین مارکیٹَس منٛز۔ تۄہہِ کیٛاہ چھُو ناو؟ نوٗر محمد مٔلِک۔ تۄہہِ کِتھ پٲٹھۍ پیوٚو یِم کِٹ زٕ، کِتھ پٲٹھۍ پیوٚو تۄہہِ گاٹھ کِس گرٛاوُنٛڈَس منٛز؟ مےٚ کَرے یہِ تُل بیٚکہِ لٔڑکَن تہٕ أمۍ دوٚپ، سُہ اوس کھوٚتمُت گاڑِ۔ اچھا، اچھا۔ یہِ بوے اوس مےٚ، یہِ اوس کھوٚتمُت گاڑِ۔ أسۍ کھٔتۍ دۄنوَے بِزٲتی برٛونٛہہ کَنہِ۔ اَسہِ گٔے پٔتۍ کِنۍ چھِ سامان بٔرِتھ۔ پَتہٕ تَتہِ اوس نہٕ گرٕ وٲتِتھ، تَتہِ اوس نہٕ کِہیٖنۍ نہٕ۔ پَتہٕ آے أسۍ بیٚیہِ واپَس شامَس۔ تَتہِ اوس نہٕ کِہیٖنۍ۔ اچھا، یہِ ؤنۍ تو تُہۍ مےٚ، یِمن کیٛاہ چھِ یِمن باین تُہۍ وَنان، یِمو تۄہہِ یہِ واپَس امانت دیُت؟ مہربٲنی۔ یہِ حظ مہربٲنی یِمو دیُت واپَس۔ اچھا، یہِ ؤنۍ تو مےٚ، یَتھ منٛز چھا سامان تۄہہِ برابر؟ تۄہہِ ما چھُو برابر۔ بیٹ ویٹ چھا سورُے کینٛہہ؟ سورُے، سورُے۔ اچھا، ییٚمہِ ساتہٕ اَسہِ تۄہہِ کانفرنسَس منٛز کَتھ کَرنٲوِو تُہۍ یِمن سۭتۍ، یِمو ووٚن تۄہہِ تَمہِ وِزِ نوٚم نوٚم چیٖز چھِ، تۄہہِ کیٛاہ باسیو تَمہِ وِزِ؟ اَسہِ حظ باسیو، اَسہِ دوٚپ پَنٕنۍ پٲٹھۍ برابر، أمۍ دَپیو پَنٕنۍ پٲٹھۍ تھوڑا اورٕ یورٕ، خبر یِم ما چھِ اَپُز وَنان۔ چھُنہٕ حظ، أمِس اوس ضروٗری وَنُن، کیٛازِ کہِ مےٚ کوٚر اَمہِ برونٛٹھ تہِ واریاہو نفرو کوٚر مےٚ فون، تِم ٲسۍ وَنان جوکَس منٛز تہِ، مذاقَس منٛز تہِ، "اے، یہِ حظ چھُ سون۔" مگر ییٚمِس بٲیِس چھِ ایپرِشیٹ کَرُن، یِمو ووٚن أمِس، "نہ، اَسہِ وَن برابر اَتھ منٛز ہیلمٹ کٔژ چھِ۔" کیٖپِنٛگ گِلَوٕز جورٕ اوس اَکُے اَتھ منٛز، دٔچھنُے یوت اوس، کھووُر اوس نہٕ اَتھ منٛز۔ أمۍ ووٚن أمِس برابر ییٚمۍ بٲے، دوٚپنَس، "تَتھ منٛز چھُ اَکُے جورٕ، تَتھ منٛز چھِنہٕ زٕ جورٕ کِہیٖنۍ۔" تہٕ مرحبا یِمَن باین خٲطرٕ تہٕ یِمو یِمَن واپَس امانت کوٚر۔ باقٕے ویٖڈیو کٔرۍزیو پرٛٮ۪تھ أکِس بٲیِس سۭتۍ شِیر، کیٛازِ یِتھٮ۪ن باین گژھِ ایپرِشیٹ ضروٗری کَرُن۔ تہٕ یہِ گوٚو تُہُنٛد امانت، شُکریہ۔ اَدٕ کیٛاہ، السلام علیکم۔ شُکریہ تِمن لُکن ہٕنٛدِ خٲطرٕ یِمو بایو یہِ ویٖڈیو اوس شِیر کوٚرمُت۔ تُہٕنٛدِ شِیر کرنہٕ سۭتۍ یِمن باین میلیو امانت پنُن واپس، تہٕ شُکریہ چھُ تُہُنٛد تہِ۔ شُکریہ چھُس بہٕ یِمن باین ہُنٛد تہِ کران، ایپرِشیٹ یِمن دۄن باین ہُنٛد، یِمو بایو یہِ امانت واپس یِمن کوٚر۔ ایپرِشیٹ چھُنہٕ یِمنٕے یوتن کینٛہہ، ایپرِشیٹ چھُ سٲرسٕے نِہال پوٗرِس، یِم بٲے زٕ چھِ نِہال پوٗرِس منٛز روزان، یِمو دۄیو بایو دیُت یِمن پنُن امانت واپس۔ تۄہہِ چھُو پتہ کہِ سِنٛگر آسنہٕ باوجوٗد چھُس بہٕ تِم تِم ویٖڈیو کھالان، یِمن سۭتۍ سانٮ۪ن لُکن راحت چھُ میلان۔ چاہے کانٛہہ تہِ ویٖڈیو آسہِ، میٛٲنۍ ویٖڈیو چھِ پرٛٮ۪تھ کانٛہہ میسیج آسان یا کٲنٛسہِ ہیٚلٕپ تہِ آسان۔ اگر بیٚیہِ تہِ آسہِ ہیٚلپٕچ کُنہِ ساتہٕ ضروٗرت آسان، میون نمبر چھُ پٮ۪ٹھ کَنۍ آسان، مےٚ ٲسۍزیو فون کران، بوے آسہِ تۄہہِ سۭتۍ حٲضِر تَمہِ وِزِ۔ باقٕے اللہ تعالیٰ تھٲینو صحت و سلامت، دِیِو اجازت، السلام علیکم۔